السلام علیکم برادران اسلام تہٕ اہل تصوف۔ شاہ عبدالرشید رحمۃ اللہ علیہ، یِم ریسنٹلی ییٚمہِ کائنات منٛز کوٚر تِمو پردٕ ظٲہری طور، اور تِہنٛدِس میموری منٛز چھُ اَسہِ انشاءاللہ الرحمن 17 سپٹمبر تتٮ۪تھ میموری سٹون تِہنٛدِس ولیج، یعنی کہ ییٚتہِ تِم روزان ٲسۍ، میموری سٹون خٲلی فار the purpose of, تَمیُک وجہ چھُ صرف یُتُے یوتن کہِ تَتٮ۪تھ چھِ تِمو 20-25 ؤری کٔڑمٕتۍ۔ اور أسۍ چھِ یژھان کہِ سُہ یادگار کِس طورس پٮ۪ٹھ لاگو أسۍ 17 سپٹمبر تَتہِ سُہ سٹون، اور اَمہِ دۄہ سپدِ محفل سماعُک پروگرام آرگنائز۔ اور بہٕ چھُس پننہِ یار برادری، یۄس مےٚ خاص، یِم زن اَسہِ شاہ رشید صٲبس سۭتۍ وۄتھان بیہان ٲسۍ، یا یِم تہِ یِن اور، تِم یِن اور، بہٕ چھُس تِمن وۄژھِ دِلہٕ تَتہِ استقبال کران، تِم واتن تور۔ اور یہِ چھُ ڈیٹ 17 سپٹمبر 2023، منٛزگام عیشمُقام۔ اور انشاءاللہ الرحمن اتھ منٛز آسن وادی کشمیرٕکۍ مایہِ ناز گلوکار انشاءاللہ الرحمن، یِم زن تتہِ حصہٕ نِن۔ خاص کر ونہٕ بہٕ تتہِ جناب گلزار احمد گنایی صٲب آسن پیش پیش، اور باقٕے سنگر تہِ آسن یِم زن اتِکۍ حظ، اسلام آبادٕکۍ آسن، تِم تہِ آسن پیش پیش تتہِ۔ تہٕ مےٚ چھُ یقیٖن زِ اگر بیٚیہِ تہِ کٲنٛسہِ آسہِ اتھ بارس منٛز تور یِنُک یا تِمن آسہِ پنٕنۍ پارٹی سوزٕنۍ یا کانٛہہ چیٖز، تِم کرن مےٚ سۭتۍ رٲبطہٕ قٲیِم۔ اور انشاءاللہ الرحمن سُہ پروگرام تہِ گژھِ تھدِ پیمانُک گژھُن، پایہِ تکمیٖل تامَتھ گژھِ سُہ واتُن۔ اور غرض چھُ اَسہِ صرف یُتُے یوتن کہِ اَمہِ دۄہ چھُ اَسہِ میموریبل سٹون تَتٮ۪تھ انسٹال کَرٕنۍ۔ اور بہٕ چھُس پننہِ طرفہٕ، خاص کر ہیوٗمن ریسرچ فاؤنڈیشن کہِ طرفہٕ، بیٚیہِ حیات نبی صوفیہ موومنٹ کہِ طرفہٕ سارنٕے دِل سۭتۍ دعوت دِوان زِ تِم واتن اور۔ والسلام۔